دعویٰ سان چھُس بہٕ یہِ کتھ ییٚتٮ۪ن وٕنکٮ۪ن ونان۔ یہِ ہٮ۪کوا لٲگِتھ؟ یہِ نبی صٲبُن نعلین ہٮ۪کوا أسۍ پننِس کلس پٮ۪ٹھ تھٲوِتھ؟ اتھ تہِ چھُ بخاریس منٛز حدیث۔ امام بخاریَن چھُ حدیث اوٚنمُت۔ ہاے، ہاے، ہاے۔ بلاے لگہِ ہا تٔمِس امام بخاریَس۔ ییٚمِس ییٚمِس نِش بخاری شریف آسہِ، سُہ گٔژھۍزیو تہٕ سُہ وٕچھزیو۔ اور ییٚمِس نہٕ وۄنۍ آسہِ، تٔمِس کٲنٛسہِ دوستس یہِ آسہِ زان، تٔمِس ؤنۍزیو یہِ حدیث وٕچھ۔ آسہِ نہٕ یہِ حدیث، مےٚ کٔرۍزیو فون بارِ دُبارٕ، یِم نہٕ یَتھ وٲنٛسہِ مسجدِ منٛز کینٛہہ۔ السلام علیکم، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرِو سبسکرائب، بیل آیکنس پٮ۪ٹھ پریس، سۭتۍ سۭتۍ کٔرِو اَسہِ فیس بُکس تہٕ انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے شُکریہ، السلام علیکم۔ ییٚمۍ نہٕ اکھ سپایہِ محمد عربی صلی اللہ علیہ وسلم وُچھمُت آسہِ، سُہ کیٛاہ کرِ دعویٰ، مےٚ کوٚر دیٖدارِ محمد عربی صلی اللہ علیہ وسلم؟ میانیو عزیزو، چونکہ ٹائم ووت، مگر ٲخرس پٮ۪ٹھ مجبوٗر گوٚس اکھ کتھ وننہٕ باپتھ۔ آز ہا چھُے ژٕ کرکھا برونٛہہ کنہِ، ژٕ ہا چھُکھ تتھ دورس منٛز وٕنکٮ۪ن روزان، ژٕ ہا چھُکھ تتھ پوٗرٕ فتن دورس اندر روزان، فتنہٕ کِس دورس اندر بسان۔ میانہِ جوانا، ژےٚ چھے تیٖژاہ لڑ کرٕنۍ یِمن، تِمن عقایدن سۭتۍ، یِم ژےٚ عقاید وٕنکٮ۪ن تِمن لُکن منٛز چھِ، یِم سیٚدِ سیوٚد چھِ اسلام نِش خٲرج۔ تِم عقاید چھِ تتہِ۔ ژٕ چھُکھا ونان نبی صٲبنہِ دیٖدارٕچ کتھ کران؟ تتہِ نہ چھنہٕ کتھٕے تمِچ۔ تتہِ ہا چھُ اتھ تہِ یِوان ادلہِ بدل وننہٕ۔ ییٚلہِ کہِ زن نبی رحمتو فرموو، ییٚمۍ بہٕ وُچھُس خوابس اندر، ہرگز ہیٚکہِ نہٕ سٲنۍ صوٗرت شیطان لٲگِتھ۔ من رآنی فی المنام فقد رآنی لا یتمثل شیطان بی۔ شیطان ہیٚکہِ نہٕ سٲنۍ صوٗرتٕے لٲگِتھ۔ مگر تتھ تہِ آے یِوان تاویلات کرنہٕ۔ تِمو لوٗکو کٔرۍ تتھ تہِ ہیٚتِکھ وارٕ وارٕ تاویلات کرٕنۍ۔ مگر اگر ژےٚ مطالعہ آسی، اگر أسۍ مطالعہ کرن وٲلۍ آسو، بہٕ چھُسے ونان دعویٰ سان یہِ کتھ، یہِ کیٛاہ چھُ؟ اکھ سپاہی محمد عربی، نبی صٲبنہِ نعلینِ مقدسُک عکس چھُ یہِ۔ دعویٰ سان چھُس بہٕ یہِ کتھ ییٚتٮ۪ن وٕنکٮ۪ن ونان۔ یہِ ہٮ۪کوا لٲگِتھ؟ یہِ نبی صٲبُن نعلین ہٮ۪کوا أسۍ پننِس کلس پٮ۪ٹھ تھٲوِتھ؟ اتھ تہِ چھُ بخاریس منٛز حدیث۔ مےٚ کیٛاہ ووٚن؟ یہِ چھُ اکھ سپاہی نبی صٲبنہِ نعلینِ مقدسُک عکس، نشان۔ یہِ چھِ أسۍ پننٮ۪ن کلن پٮ۪ٹھ تھاوان۔ دپوس کلہٕ کیٛاہ؟ أسۍ تھاوہو یہِ پننٮ۪ن دِلن منٛز۔ تھوٚومُت تہِ چھُ انشاءاللہ۔ چھُنہ تھوٚومُت ساروٕے؟ چھُنہ تھوٚومُت ساروٕے؟ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ژورن شخصن نِش ہیٚزیو قرآن۔ کٔژن شخصن نِش؟ کٔژن نِش؟ اگر تۄہہِ قرآن آسہِ ہیٚچھُن، تیٚلہِ ہیٚزیو ژورن شخصن نِش۔ تِمو ژورن منٛز چھُ اکھ شخص، تِمو ژورن منٛز چھُ اکھ صحابی۔ تِمو ژورو منٛز چھُ اکھ صحابی عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، ییٚمِس مُتعلق فرمو رسول خدا صلی اللہ علیہ وسلم، أمِس نِش ہیٚزیو قرآن۔ أمِس نِش ہیٚزیو۔ گوٚو، أمۍ چھُ قرآنُک علم حٲصِل، أمۍ چھُ قرآن ہیٚچھمُت دربارگاہ محمد رسول اللہ۔ وۄنۍ قرآن ہیٚچھمُتُے یوت کینٛہہ، بلکہِ قرآنس منٛز کم اسرار چھِ، قرآنس منٛز کم رموزات چھِ، قرآنس منٛز کم سِر چھِ، یِم تہِ چھِ معلوٗم کٔمِس؟ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی۔ ناو چھا بوٗزمُت ساروٕے؟ ناو چھا بوٗزمُت ساروٕے؟ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ مگر بہٕ وَنو تۄہہِ آز اکھ حدیث اکھ، شاید آسہِ نہٕ تۄہہِ ساروٕے یہِ بوٗزمُت کینٛہہ۔ شاید، نتہٕ ما آسہِ کینٛژھو آسہِ بوٗزمُت تہِ، مگر اکثرو آسہِ نہٕ بوٗزمُت یہِ حدیث کِہیٖنۍ۔ أمِس اوس لقب اکھ، تۄہہِ چھا پتہ أمِس کیٛاہ بیٛاکھ لقبہ اوس؟ تۄہہِ منٛز کُس وَنہِ مےٚ؟ اَمہِ سۭتۍ باسہِ مےٚ کہِ تۄہہِ چھُو یہِ حدیث بوٗزمُت۔ پتہ چھا کٲنٛسہِ؟ سیوٚدُے ؤنِو، پتہ چھا کٲنٛسہِ؟ أمِس کیٛاہ لقب اوس؟ أمِس اوس لقب، تخلص، صاحب النعلین۔ صاحب النعلین اوس أمِس لقب۔ ژٕ چھُکھا آز ونان نبی صٲبنِس ناوِ مُقدس پٮ۪ٹھ لڑٲے ژٕ وان؟ اے گُستاخ، ولہٕ وُچھ کیٛاہ چھُ عظمت جناب محمد عربی۔ نعلین۔ أکِس اِنسان سُنٛد موے وال تہِ ہٮ۪کو أکِس، بہٕ کَرٕ عام اِنسان سٕنٛز کَتھ، موے وال ہٮ۪کو تہِ أسۍ 5 مِنٹَن اَتھَس منٛز رٔٹِتھ، مگر نعلین کَرو نہٕ پَسنٛد رَٹُن، ما کَرو؟ نعلین چھُ یِوان ماننہٕ ساروی کھۄتہٕ۔ أکِس عام اِنسان سُنٛد چھُ یِوان ماننہٕ ساروی کھۄتہٕ ؤسِتھ درجٕچ کَتھ۔ چھُنہ ساروی کھۄتہٕ ؤسِتھ درجہٕ کَتھ؟ نالانَس۔ مگر سُہ ہا گوٚو چٲنِس تہٕ میٲنِس۔ مگر یۄہے ییٚلہِ ہا آسہِ نالانہِ پاکہِ محمد عربی صلی اللہ علیہ وسلم، تَتھ منٛز ہا چھُ سانٮ۪ن چشمن گاش۔ تَتھ منٛز چھُ سانٮ۪ن چشمن گاش، سانٮ۪ن دِلن چھُ تٔتھۍ نالانس منٛز سکوٗن۔ أمِس عبداللہ ابن مسعودس اوس لقب، کیٛاہ اوسُس؟ صاحب النعلین۔ کیٛاہ اوسُس؟ صاحب النعلین، یعنی سُہ شخص یُس نبی صٲبُن نالان چھُ پانس سۭتۍ رٹان۔ امام بخاریَن چھُ حدیث اوٚنمُت۔ ہاے، ہاے، ہاے۔ بلاے لگہِ ہا تٔمِس امام بخاریَس۔ بلاے لگہِ ہا تٔمِس امام بخاریَس۔ کم کم، کُس کُس، کیٛاہ محبت چھُنہٕ اتھ منٛز تھوٚومُت۔ وۄنۍ ژےٚ گژھی نہٕ نظرِ تمیُک معنی، ما گوٚو تتھ منٛز چھُنہٕ۔ تمہِ خٲطرٕ تہِ گژھن آسٕنۍ چشمہٕ۔ ژےٚ گژھی نہٕ نظرِ تمیُک معنی، ما گوٚو اتہِ چھُنہٕ کِہیٖنۍ۔ بہٕ چھُسے ونان بخاری منٛز چھُ یہِ سورُے۔ ییٚلہِ کہِ زن تتھ منٛز 513 حدیث چھِ، مگر تتھ منٛز چھُ یہِ عقیدٕ سورُے۔ یہِ اہل سنت والجماعتس عقیدٕ چھُ، تٔتھۍ منٛز چھُ سورُے، مگر ژےٚ تگی نہٕ پرُن تہٕ بہٕ کیٛاہ کرے تتھ؟ تمیُک چھُس نہٕ بہٕ ذمہٕ دار کینٛہہ۔ بہرحال، تابعیٖن اکھ چھُ، بابُک تہِ وَنو ناو۔ بابس چھُ ناو بخاری شریف کتاب المناقب۔ بخاری شریف کتاب، نہ، میانہِ کِنۍ چھُ خدا تہٕ بیٚیہِ خداے سُنٛد رسول۔ ییٚمِس ییٚمِس نِش بخاری شریف آسہِ، سُہ گٔژھۍزیو تہٕ سُہ وٕچھزیو۔ اور ییٚمِس نہٕ وۄنۍ آسہِ، تٔمِس کٲنٛسہِ دوستس یہِ آسہِ زان، تٔمِس ؤنۍزیو یہِ حدیث وٕچھ۔ آسہِ نہٕ یہِ حدیث، مےٚ کٔرۍزیو فون بارِ دُبارٕ، یِم نہٕ یَتھ وٲشہِ مسجد منٛز کینٛہہ۔ بارِ دُبارٕ یِم نہٕ یَتھ واشہِ مسجد منٛز، اگر نہٕ یہِ حدیث آسہِ۔ بخاری شریف کتاب المناقب، مناقب عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ أہنٛدسٕے مناقبس منٛز۔ أہنٛدسٕے مناقبس منٛز چھُ اوٚنمُت امام بخاری علیہ رحمہ۔ فرماوان، تابعی اکھ اوس، یِہوٚے گوٚو اَکہِ دۄہ شام۔ کیٛاہ گوٚو؟ شامس اندر گوٚو، ییٚلہِ وۄنۍ تابعی سٕنٛز کتھ چھِ، مگر امہِ ساتہٕ ما چھُ وۄنۍ بظٲہِر دُنیاہس اندر رسول خدا؟ ییٚمہِ ہسا چھُ تابعیٖن سٕنٛز کتھ چھِ۔ فرمان تابعیٖن اکھ چھُ فرمان، یِہوٚے گوٚو اَکہِ دۄہ شامس اندر۔ فرماوان، ییٚلہِ شامس اندر ووت، فرماوان، اتہِ پٔرٕن شامچہِ مسجد منٛز نماز، شامٕچ شریف چہِ مسجد منٛز پٔرٕن نماز تہٕ دعا کوٚرُن، دوٚپُن، خدایا، مےٚ کرناو تہٕ کٲنٛسہِ ؤلیَس سۭتۍ ملاقات۔ مےٚ کرناو تہٕ کٲنٛسہِ دوستِ خدایس سۭتۍ ملاقات۔ ترا دوستِ خدایہِ نِش گژھنس رُکاون والیو، تابعیٖن کرن دعا خدایس، خدایا، مےٚ کرناو تہٕ صالحیٖنس سۭتۍ ملاقات، مےٚ کرناو تہٕ دوستِ خدایس سۭتۍ ملاقات، مےٚ کرناو تہٕ پننِس ٹٲٹھِس کٲنٛسہِ بندس سۭتۍ ملاقات۔ فرماوان، تامتھ آو اورٕ صحابی اکھ۔ غالباً آو حضرت ابو موسیٰ اشعری، غالباً۔ فرماوان، یہِ گوٚو خۄش، دوٚپُن، واے میانہِ، ییٚلہِ أمِس نزدیٖک گوٚو، أمۍ کوٚر، دوٚپُن، اے ابو موسیٰ اشعری، اے صحابی، مےٚ باسان، مےٚ کریو وُنۍ دُعا تہٕ میون دُعا کوٚر خدایَن وُنہِ قبوٗل۔ أمِس کیٛاہ دٔلیٖل؟ دوٚپنَس، مےٚ کریو دُعا، خدایا، مےٚ کرناو تہٕ کٲنٛسہِ صالحیٖنَس سۭتۍ ملاقات۔ اور تٔمۍ سمکھووُکھ مےٚ ژٕ صحابی۔ اَمہِ کھۄتہٕ صالحیٖن کُس چھُ وٕنکیٚنَس؟ صحابی چھُنہ اَمہِ ساتہٕ۔ فرماوان، مےٚ باسان خدایَن کوٚر میون دُعا قبوٗل تہٕ مےٚ کرنٲوٕن چٲنۍ زیارت۔ دوٚپُن، اچھا، یہِ کوٗتاہ خۄش گوٚژھ وۄنۍ گژھُن، اگر مےٚ یِتھ پٲٹھۍ کانٛہہ وَنہِ، ہے، مےٚ کوٚر دُعا خدایَس اور تٔمۍ کرنوو مےٚ چون دیٖدار، مےٚ کۭژاہ بَڑِ پننہِ جایہِ رینٛک۔ بَڑِ نا؟ ہے، بہٕ چھُس کُس تام ہستی۔ ہے، مگر صحابن اوس نہٕ یہِ۔ صحابو کیٛاہ، أمۍ کیٛاہ ووٚنُس؟ فرمانس دوٚپنس، اے شخصا، اے تابعی، ژٕ وَن، ژٕ کتہِ پٮ۪ٹھ آکھ؟ دوٚپنس، بہٕ آس کوفہ پٮ۪ٹھ۔ دوٚپنس، اچھا، اگر ژٕ کوفہ پٮ۪ٹھ آکھ، تتہِ پٮ۪ٹھ آکھ ژٕ میٲنۍ زیارت کرنہِ، مگر کوفس منٛز چھُنا روزان صاحب النعلین؟ ولا نعلینن انکار کرن والیا، ولا نبی صٲبنن مویہِ مقدسن دلیل ژھانڈن والیا، اتھ منٛز چھا برکت؟ بہٕ چھسے ونان، نبی صٲبنن نعلانِ مقدسن منٛز چھِ برکت۔ کیٛاہ ژٕ اگر کوفہ پٮ۪ٹھ شام ووتُکھ، تَتہِ چھے ژےٚ میٲنۍ زیارت کرٕنۍ، بیٚیہِ چھُے نہٕ کانٛہہ غرض، مگر تتہِ ہے چھُ روزان صاحب النعلین، ییٚمِس ناو چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ ییٚلہِ مےٚ حدیث وٕچھ، مےٚ بڑے چاہت۔ مےٚ دوٚپ، یا تہِ چھا صحابن منٛز چھا صاحب النعلین تہِ اوسمُت؟ مےٚ دوٚپ، میانہِ محبوٗبہٕ، اوٚتام اوسُس بہٕ یہِ لاگان، خبر مےٚ گژھِ ہے سوال تہٕ گٔیِم تہِ سوال۔ خدا و رسول اوسُم ترٛاوان اَمیُک جواب دِلس اندر تہٕ دِوان اوسُس، مگر وۄنۍ میانہِ عزیز، میانہِ محبوٗبہٕ، تِم صحابی تہِ چھا ٲسمٕتۍ، بیٚیہِ تِم صحابی یِمن مُتعلق ژےٚ فرمووُتھ، یِم چھِ قرآن زانن وٲلۍ۔ صحابی چھِنہ سٲری قرآن زانن وٲلۍ، مگر خصوٗصاً آو یِہُنٛد ناو ہٮ۪نہٕ۔ فرمان یہِ اوس صاحب النعلین۔ ییٚلہِ وۄنۍ أہٕنٛز پتہٕ پرو أسۍ أہٕنٛز حالات زندگی، فرمان یہِ أمِس کیٛاہ وجہ اوس؟ یہِ اوس اَمہِ ساتن تہِ، اَمہِ ساتن ما اوس وۄنۍ نبی صٲب دُنیاہَس اندر کِہیٖنۍ، دُنیا منٛز اوس نہٕ تشریف اشرف نیوٗمُت، یہِ اوس نہٕ تابعیٖن سُنٛد اَمہِ ساتہٕ، تابعی اوس اَمہِ ساتہٕ۔ اگر نہٕ نبی صٲب اَمہِ ساتہٕ بظٲہِر آسہِ ہا، تیٚلہِ ما آسہِ ہا ہُہ تابعی کِہیٖنۍ، سُہ تہِ کَرِ ہا نہٕ تیٚلہِ کٔمۍ سُنٛد دیٖدار؟ تۄہہِ چھو کَتھ مےٚ فِکرِ تَران؟ اَمہِ ساتن تہِ اوس یہِ نبی صٲبٕنۍ نعلین ٲسِن پانَس سۭتۍ رٔٹمٕتۍ۔ اگر شرک آسہِ ہا، تیٚلہِ کٔمِس پٮ۪ٹھ چھُ یہِ فتوا لگان؟ عبداللہ ابن مسعود رضی اللہ۔ خیال کرنا۔ اے میانہِ عزیز، بہٕ چھُس ژٕ خبردار کران، یہِ تہِ شرکُک فتوا آسہِ دِکھ، تیٚلہِ چھُ یہِ شرکُک فتوا واتان عبداللہ ابن مسعودس۔ تتہِ کیٛاہ کرکھ؟ ہا؟ بہرحال میانہِ عزیزو، فرماوان یہِ اوس اَمہِ ساتہٕ تہِ نبی صٲبُن نعلین اوسُن تبرکن پننہِ جایہِ تھوٚومُت۔ یہِ اوس پننِس سیٖنس سۭتۍ، چاہے سفر ہو، چاہے حضر ہو، چاہے یوٚت گژھِ ہا، توٚت گژھِ ہا، یہِ نعلین اوسُس پانس سۭتۍ سۭتۍ آسان۔ یہِ نہٕ کینٛہہ گرِ اوس تھاوان، نہ، رِوایتن منٛز چھُ آمُت، یہِ اوسُس پانس سۭتۍ سۭتۍ آسان۔ تِم ٲسۍ بختہٕ بٔڑۍ، تِمن نِش اوس نبی صٲبُن نعلین، مگر أسۍ ما چھِ تیٖتیٛاہ بختہٕ بٔڑۍ؟ یِم نعلانِ مُقدس، یِم چھِ وٕنکٮ۪ن تُرکی ہٕنٛدِس عجایب گرس منٛز موٗجوٗد۔ نبی صٲبُن نعلانِ مُقدس، نبی صٲبُن جُبہ مُبارک، تِکیٛازِ ہُتہِ ما روزان؟ کتہِ؟ تتہِ ما روزان؟ سعودی عربس منٛز ما روزان؟ تتہِ ما دِنکھ تِم جاے؟ تتہِ دِن تِمے جاے یِم عاشقِ رسول آسن۔ تُرکی اندر چھِ وٕنکٮ۪ن تِم موٗجوٗد، تِکیٛازِ تُرکٕچ حکوٗمت ٲس گۄڈٕ چلان کتہِ؟ سعودی عربس اندر۔ تۄہہِ آسِوٕ بوٗزمُت، سُہ ہیٚکِو تُہۍ گوٗگلس پٮ۪ٹھ تہِ سٔرٕچ کٔرِتھ۔ تَمہِ پتہٕ ییٚلہِ تِمو نادانو تِمن خلاف سۄ تحریٖک تتہِ تُج، سُے بنیو وجہ، نتہٕ ٲسۍ تُرک حکوٗمتس اندر ٲسۍ تمہِ ساتہٕ بنٲیِتھ استان تہِ صحابہ کبارن، اہلِ بیتن ٲسۍ استان بنٲیِتھ تتہِ۔ بس یان تہٕ تُرکن ہٕنٛز حکوٗمت مۄکلے، تُرک کٔڑِکھ تتہِ، وہابیزم آو تتہِ، روٗدۍ نہٕ پتہٕ تِم استان۔ بہرحال، یہِ چھُ زیٖٹھ اکھ وسیع موضوع اکھ۔ انشاءاللہ آسہِ اللہ تعالیٰ سُنٛد یژھُن، اتھ پٮ۪ٹھ تہِ ترٛاوو روشنی انشاءاللہ۔ تہٕ بہرحال، صاحب النعلین اوس لقب کٔمِس؟ عبداللہ ابن مسعود رضی اللہ۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ یہِ چھُ اَسہِ پناہ گنٛڈ پٮ۪ٹھ یِم آمٕتۍ۔ تہٕ بہٕ کرٕ گُزٲرِش کہِ کیٛازِ بے ادبی چھِ گژھان مسجد پاکس اندر۔ یِم روزن انشاءاللہ نماز پٔرِتھ نیرن جلدی، تہٕ یِم روزن نیٚبرٕ کنہِ، تہٕ ییٚمِس یہِ ہیوٗ باسہِ، اتھ کٔرۍزیو اتھ ادارس بھرپوٗر مدد۔ اللہ تعالیٰ کرِ تُہُنٛد خانہٕ آباد، اللہ تعالیٰ کرِ سٲنۍ خانہٕ آباد۔ صلی اللہ علیک یا رسول اللہ۔ صلی اللہ علیک یا رسول اللہ وسلم۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو، از کر تہٕ ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ یا اللہ، سانٮ۪ن دِلن منٛز ترٛاو محبت محمد عربی۔ یا اللہ، سٲنۍ دِل کر منور از محبت محمد عربی۔ سٲنۍ دِل کر آباد از محبت محمد عربی۔ یا اللہ، سٲنۍ دِل کر آباد از محبت صحابہ کبار۔ یا اللہ، سٲنۍ دِل کر مجلا تہٕ منور از محبت اہل بیت عظام۔ یا اللہ، سانٮ۪ن دِلن منٛز ترٛاو اولیاء کرامن ہٕنٛز محبت۔ یا اللہ، أسۍ منٛگان، از کر سانٮ۪ن عٲبن پردٕ، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، نبی صٲبٕنۍ تبرکات أنۍ مے وسیع۔ یا اللہ، خۄدِ خۄد رسول خدا ہُن مے وسیع۔ از کر تہٕ سٲنۍ خانہٕ آباد۔ از کر تہٕ ییٚمہِ جماعتٕکۍ خانہٕ آباد۔ از کر تہٕ حٲضرن ہٕنٛدۍ خانہٕ آباد۔ از کر تہٕ سٲیلن ہٕنٛدۍ خانہٕ آباد۔ از اوٚن مے وسیلہٕ جناب محمد عربی۔ از کر تہٕ سانٮ۪ن عرضین دستخط۔ از کر تہٕ سانٮ۪ن عرضین دستخط۔ از کر تہٕ سانٮ۪ن عمرن برکت۔ یا اللہ، یِم یتھ جماعتس اندر بٮ۪مار، تِمن شفا۔ أکۍ دوستن دیُت 100 رۄپیہِ مسجد پاکس نیاز۔ أمِس چھِ بچی ہسپتالس اندر بٮ۪مار۔ یا اللہ، تٔمِس تہِ بخش شفا۔ یا اللہ، کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشِس نیٚبری شفا۔ یا اللہ، یِم تہِ باقٕے مریض، یا اللہ، تمامن بخش شفا، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ یا اللہ، بیٚیہِ چھِ اَسہِ تنویٖر صٲب ییٚتہِ ہمساے مسجد پاکس، تٔمِس چھِ گرٕ واجیٚنۍ وٕنکٮ۪ن بیٖروَس اندر ناٹھیٖک چھِ، یا اللہ تٔمِس تہِ بخش شفا، یا اللہ تٔمِس تہِ بخش شفا، یا اللہ تٔمِس کر تہٕ پردٕ، یا اللہ تٔمِس کر رُت پردٕ، یا اللہ تٔمِس کر رُت پردٕ، یا اللہ تٕہنٛدٮ۪ن حالن پٮ۪ٹھ تہِ کر رحم، یا اللہ تٕہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم، یا اللہ سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔